أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. للفقراء الذين أحصروا في سبيل الله لا يستطيعون ضربا في الأرض يحسبهم الجاهل أغنياء من التعفف تعرفهم بسيماهم لا يسألون الناس إلحافا وما تنفقوا من خير فإن الله به عليم. الذين ينفقون أموالهم بالليل والنهار سرا وعلانية فلهم أجرهم عند ربهم ولا خوف عليهم ولا هم يحزنون. الذين يأكلون الربا لا يقومون إلا كما يقوم الذي يتخبطه الشيطان من المس ذلك بأنهم قالوا إنما البيع مثل الربا وأحل الله البيع وحرم الربا فمن جاءه موعظة من ربه فانتهى فله ما سلف وأمره إلى الله ومن عاد فأولئك أصحاب النار هم فيها خالدون. صدق الله العظيم. محترم سامعین، درس تفسیر کے سلسلہ میں آج ہم سورۃ البقرہ کی آیت نمبر 273 سے لے کر 276 تک تلاوت کی ہے۔ اس میں اللہ ارشاد فرماتے ہیں کہ وہ لوگ جن کو روک دیا گیا ہے اللہ کے راستے میں، وہ زمین میں چل نہیں سکتے ہیں۔ بے خبر لوگ، نادان لوگ انہیں غنی سمجھتے ہیں، مالدار سمجھتے ہیں، سوال نہ کرنے کی وجہ سے۔ آپ ان کو ان کی علامتوں سے پہچان لو گے۔ وہ لوگوں سے لپٹ کر سوال نہیں کرتے، اور جو کچھ تم خرچ کرو گے، اللہ اس کو خوب جاننے والے ہیں۔ وہ لوگ جو اپنے مال کو خرچ کرتے ہیں رات دن، خفیہ طور پر اور کھلم کھلا، ان کے لیے ان کا اجر ہے ان کے رب کے پاس، ان پر نہ کوئی خوف ہوگا اور نہ وہ غمگین ہوں گے۔ وہ لوگ جو سود کھاتے ہیں، وہ نہیں کھڑے ہوں گے مگر اس شخص کی طرح جس کے حواس کو شیطان نے اڑا دیا ہو۔ یہ اس وجہ سے ہے کہ انہوں نے کہا کہ خرید و فروخت یہ سود کی طرح ہے، اور حالانکہ اللہ نے حلال کیا ہے خرید و فروخت کو اور سود کو حرام کیا ہے۔ تو جس کے پاس نصیحت آ جائے اس کے رب کی طرف سے، پھر وہ رک جائے، تو اس کے لیے وہ کچھ ہے جو کچھ پہلے ہو چکا، اور اس کا معاملہ اللہ کے سپرد ہے، اور جو لوٹ آئے گا تو وہی لوگ جہنمی ہیں جس میں وہ ہمیشہ ہمیش رہیں گے۔ محترم سامعین، آز چھُ یِم آیتن ہُنٛد کینٛہہ مختصر تفسیٖر۔ زِ اللہ تعالیٰ چھُ فرماوان کہِ صدقاتن ہُنٛد زیادٕ حقدار کُس چھُ، صدقہٕ کٕمن ٲسِو دِوان؟ فرموو تِمن لوٗکن یِم دیٖن چٮ۪ن کامٮ۪ن منٛز روٗزِتھ چھِنہٕ ہٮ۪کان پانس خٲطرٕ روزگار کمٲیِتھ کینٛہہ، روزگارٕچ معاشٕچ فکر چھِنہٕ ہٮ۪کان کٔرِتھ کینٛہہ۔ حضرت مولانا اشرف علی تھانوی رحمتہ اللہ علیہ چھُ فرماوان کہِ یِم گٔے ہندوستانس اندر گٔے تِم لوٗکھ یِم دیٖنی کامٮ۪ن سۭتۍ مدرسن منٛز چھِ آسان، تِمن چھنہٕ فرصت میلان کینٛہہ، تِم ہٮ۪کن کُنہِ پانس دٔچھُن کھوٚر کٔرِتھ پانس خٲطرٕ روزگار کمٲیِتھ، تِم چھِ زیادٕ حقدار۔ باقٕے مفسرین کرامو فرموو کہِ یِم ہسا گٔے مجاہد فی سبیل اللہ، تِمے چھِ اَمِکۍ زیادٕ حقدار آسان۔ بہرحال، کُنہِ تہِ دیٖنی کامہِ ہٕنٛدِ وجہ یُس کانٛہہ پانس خٲطرٕ ہیٚکہِ نہٕ روزگار کمٲیِتھ کینٛہہ، اللہ تعالیٰ فرماوان، یِہوٚے چھُ تُہنٛدٮ۪ن صدقاتن ہُنٛد زیادٕ حقدار آسان۔ پتہٕ فرموو کہِ صدقہٕ کرنُک کیٛاہ چھُ طریٖقہٕ؟ دۄہلہِ کٔرِو، راتلہِ کٔرِو، اَتھ چھَنہٕ کانٛہہ ٹایم۔ کانٛہہ ما وَنہِ راتلہِ کَرٕ نہٕ بہٕ کِہیٖنۍ، دۄہلہِ کَرٕ، دۄہلہِ کَرٕ نہٕ کینٛہہ، راتلہِ کَرٕ۔ نہ، کُنہِ تہِ ساتَن کٔرِو۔ اَکھ چھُ اَمیُک اجر ثواب اللہ تعالیٰ 10 گُنہٕ زیادٕ دِوان، یہِ ہسا یہِ چھِ تَتھ بَڑان اَمہِ کھۄتہٕ تہِ زیادٕ۔ بیٚیہِ ییٚمہِ دۄہ سٲری آسَن کھوٗژمٕتۍ، أمِس آسہِ نہٕ کھوژُن کینٛہہ تہِ۔ ییٚمہِ دۄہ سارنٕے آسہِ غم تہٕ پریشٲنی، یہِ صدقہٕ کَرَن وول، ایٖمان وول، یہِ آسہِ نہٕ تَمہِ دۄہ پریشان تہِ کینٛہہ۔ پَتہٕ فرموو، یِم گٔے صدقہٕ کَرَن وٲلۍ، بیٛاکھ گٔے رَٹَن وٲلۍ۔ اور کیٛاہ رَٹَن وٲلۍ؟ سوٗد رَٹَن وٲلۍ۔ یِمَن کیٛاہ آسہِ؟ فرموو، یِم وۄتھن پگاہ، یِہِنٛدۍ ہوش آسن نہٕ ٹھِکانَس کِہیٖنۍ، ییٚلہِ یِم پنٛنیو قبرو منٛز وۄتھن۔ کیٛازِ؟ یِم آسن یِتھَے پٲٹھۍ، یِتھ پٲٹھۍ عربٕکۍ لوٗکھ ٲسۍ وَنان، شیطان یَس تھپھ چھِ دِوان، تَسٕنٛز عقل چھِنہٕ ٹھِکانَس روزان کینٛہہ، سُہ چھُ پاگلَن ہٕنٛدۍ پٲٹھۍ، سُہ چھُ پاگل گژھان۔ یِہِنٛدِ سونٛچ مُطٲبِق فرموو کہِ یہِ تہِ وۄتھِ پاگلَن ہٕنٛدۍ پٲٹھۍ۔ تہٕ دُنیاہَس منٛز چھِ واریاہ لوٗکھ تِم، یِم سوٗد ہٮ۪وان چھِ، پَتہٕ چھِ تِمَن کیٛاہ گژھان؟ پاگلَن ہٕنٛز صوٗرت شکل ہِش چھِ بَنان۔ پَتہٕ فرموو، حالانکہ یہِ چھِ وَنان کیٛاہ، یِتھ پٲٹھۍ خریٖد فروخت کٔرِتھ چھِ اِنسان نفع کماوان، سوٗد تہِ چھِ۔ فرموو اللہ تعالیٰ نہ، ہُتھ منٛز چھِ اِنسانَس محنت پٮ۪وان کَرٕنۍ، وقت پٮ۪وان لگاوُن، سوٗد چھِ بِہِتھ آسان، ہُمِس پونٛسہٕ نِنہٕ وٲلِس، یہِ حظ یہِ بَنہِ تَنَس نفع یا مت بَنہِ تَنَس، اور یہِ چھُ پنٛنہِ جایہِ خۄش آسان، یہِ چھُ پنٛنہِ جایہِ خۄش آسان کہِ نہ، مےٚ چھِ پَنٕنۍ رۄپیہِ 10، مےٚ چھُ پَنُن سوٗد رَٹُن، تَس گژھِ نہٕ نفع یا نۄقصان، یِہوٚے چھُ فرق۔ بہرحال، یِم چھِ فرق اَتھ منٛز۔ بہرحال، ییٚلہِ خۄدایَن فرموو، یہِ چھُنہٕ کُنُے کہِ پَتہٕ کِتھ کٔنۍ ہیٚکہِ کانٛہہ اِنسان یہِ ؤنِتھ کہِ سوٗد اور نفع یُس چھُ، یہِ چھُ کُنُے چھُ، یہِ ہیٚکہِ نہٕ ہرگِز گٔژھِتھ۔ فانتہا، فرموو، یُس یوٚتام اللہ تعالیٰ ہَن سوٗدُک حُکُم حرام گژھنُک نٲزِل کوٚر، تَمہِ برونٛٹھ یِمو کوٚرمُت اوس، فرموو پروردگارَن، مےٚ کوٚر سُہ معاف۔ البتہ وۄنۍ کٔرۍزیو نہٕ یہِ کینٛہہ تہِ۔ وۄنۍ چھُ نیٚبرِم بظٲہِر ترٛاوو أسۍ، أنٛدرِم دِلَن ہُنٛد حال کُس سُدھارِ؟ فرموو، سُہ چھُ خۄدایَس مَتہِ۔ تُہۍ ترٛٲیِو نیٚبرِم، پننہِ عملی طور ترٛٲیِو، ژھٕنِو تُہۍ سوٗدی کاربار ترٛٲیِتھ، تُہُنٛد أنٛدروٗن بنایہِ حضرت اللہ تعالیٰ، تُہٕنٛز معاش تہِ گژھِ، اللہ تعالیٰ کرِ تُہُنٛد تجارت تہِ، تُہُنٛد کاربار تہِ کرِ ٹھیٖک۔ البتہ یُس واپس آیہِ، أمِس کیٛاہ چھِ؟ أمِس چھِ جہنمس گژھُن۔ تہٕ سوٗد نِش گژھو أسۍ بٔچِتھ روزٕنۍ، سوٗدی کانٛہہ تہِ کاربار گژھو نہٕ أسۍ کرٕنۍ کینٛہہ۔ تیٚلے ہیٚکہِ سٲنۍ معیشت ٹھیٖک گٔژھِتھ، تیٚلے ہیٚکہِ خۄداے سُنٛد رضا آسہِ، تیٚلے ہیٚکن سٲنۍ دُعا تہِ قبوٗل گٔژھِتھ، تیٚلے ہیٚکو أسۍ دُنیٲوی تہٕ اُخروی اعتبار برونٛہہ کُن پٔکِتھ۔ سون یہِ چینل یُس چھُ، اَتھ سۭتۍ روٗزِو جُڑِتھ، زیادٕ کھۄتہٕ زیادٕ سبسکرائب کٔرِو، شیئر کٔرِو، باقین تام واتنٲیِو۔ سوال ٲسۍزیو پَنٕنۍ فیس بُکَس پٮ۪ٹھ سٲنِس پوسٹَس پٮ۪ٹھ درٕج کران۔ اَسہِ چھُ پَنُن پوسٹ دیُتمُت، تَتھ پٮ۪ٹھ ٲسۍزیو درٕج کران۔ یِتھ پٲٹھۍ فون کٔرِتھ تہِ 6005741413، اَتھ پٮ۪ٹھ کٔرِتھ تُہۍ ہیٚکِو پَنٕنۍ سوالات پرٛژھِتھ، تُہُنٛد جواب یی سانہِ چینلہِ مفتی عبداللطیف قریشی القاسمی، اَمہِ کہِ ذٔریعہٕ یی تُہنٛدٮ۪ن سوالاتَن ہُنٛد جواب تہِ دِنہٕ۔ اَتھ ٲسۍزیو سبسکرائب کران، دۄہے ٲسۍزیو بوزان، 5-7 مِنٹ چھِ آسان، زیادٕ چھِنہٕ آسان کینٛہہ۔ اللہ تعالیٰ دِنۍ اَسہِ عمل کرنُک توفیٖق، قرآنَس سۭتۍ جُڑِتھ، قرآنَس پٮ۪ٹھ عمل کرنُک، قرآن پھٔہلاونُک، اَتھ پٮ۪ٹھ پَکنُک دِیِن توفیٖق۔ سبحان الله وبحمده، سبحانك اللهم وبحمدك، ونشهد أن لا إله إلا أنت، ونستغفرك ونتوب إليك. سبحان ربك رب العزة عما يصفون، وسلام على المرسلين، والحمد لله رب العالمين. والسلام عليكم ورحمة الله وبركاته.